और ییٚلہِ یِمن کانٛہہ وَنان چھُ ہو کیاہ چھُ باسان سِلیکشن گژھیا یِہُنٛد چھُ اَکُے وٲڈ آسان اِنشاء اللہ. بہرحال تۄہہِ خٲطرٕ چھِ اکھ زَبردست سِکیٖم اکھ اَگر تۄہہِ مُلٲزِم لَگُن چھُو سۄ سِکیٖم کیاہ چھِ دِیو اَکے کَتھِ 20 لَچھ رۄپیہِ. اللہ تعالیٰ دِنو سارنٕے کامیٲبی. اسلام علیکُم. نیبرِمٮ۪ن مُلکن منٛز ییٚلہِ زَن وَندٕ مۄکلان چھُ یا وَندٕ نیرن وول چھُ آسان تَتہِ وَندٕ نیران چھُ پَتہٕ لُکھ دِوان رِوِو لوٗکھ کیاہ بولتے ہیں ٹروٗلی دِس وِنٹر واز بلیسِنٛگ فار اَس ناو پیٖسفُلی وی کین سٹارٹ اَوَر سَمر ہیپیلی اور أسۍ کرو پَنٕنۍ ؤرٕک یۄس زَن چھِ کرو سٹارٹ. وۄنۍ ییٚلہِ کٔشیٖر منٛز وَندٕ مۄکلان چھُ گۄڈٕ چھُس بہٕ تۄہہِ یژھان اکھ کَتھ وَنُن, تۄہہِ ما کٲنٛسہِ پاے ییٚتہِ کر مۄکلہِ وَندٕ, تِکیازِ یِتھ پٲٹھۍ ییٚتہِ چِلی کَلانَس منٛز تۭر چھِ آسان برابر چھِ آز تِژٕے تۭر, اگر گَرَس منٛز پانٛژھ بٲژ تَمہِ وقتہٕ تہِ آسہِ پانٛژَن کانٛگرٮ۪ن نار بَران, آز تہِ چھِ پانٛژَن کانٛگرٮ۪ن نار بَران اور آز تہِ چھِ یِمَن کانٛگرٮ۪ن پٮ۪ٹھ لَڑاے گژھان اگر کانٛگرِ آسہِ کَم نار بٔرِتھ, اور تَمہِ وقتہٕ یوٗتاہ بِستر آسہِ ہا سیم آز تہِ چھِ تیُتُے بِستر یِوان ترٛاونہٕ, کٕہٕنۍ کَمَل کٕہٕنۍ لیف ٲس نہٕ تھوٚد. وۄنۍ کٲشِر دِی ہَن رِوِو تہٕ کَر. اور بیٚیہِ چھُس بہٕ تَمام کٲشِرٮ۪ن گُزٲرِش کَران کہِ مہربٲنی کٔرِتھ یِن وَندٕ کٮ۪ن پَلوَن یا وَندٕ کٮ۪ن چیٖزَن کٔرِو تاہ, تِکیازِ ییٚتہِ چھُ صُبحس سُلے اِنسان وۄتھان 10 بَجہِ تانۍ چھِ آسان روٗد, 10 بَجہِ پٮ۪ٹھ 2 بَجہِ تانۍ چھِ آسان بہار, 2 بَجہِ پٮ۪ٹھ شامَس تانۍ چھِ آسان وَندٕ. یعنی وَننُک غرض چھُ یہِ کہِ ہاف سِلیٖوٕز تہِ گژھِ آسٕنۍ برونٛٹھ کَنۍ, پھٮ۪رَن تہِ گژھِ آسُن برونٛٹھ کَنۍ, پٕلاسٹِک بوٗٹ تہِ گژھِ آسُن برونٛٹھ کَنۍ, سَپوٹٕس بوٗٹ تہِ گژھِ آسُن برونٛٹھ کَنۍ, بُلوَر تہِ گژھِ آسُن برونٛٹھ کَنۍ, فین تہِ گژھِ آسُن برونٛٹھ کَنۍ, اور ایٚکاڈِنٛگلی ییٚمہِ حِساب پَتہٕ سُچویشَن آسہِ تَمہِ حِساب کَرو أسۍ پَتہٕ سُچویشَن ٹیکٕل. سو گایز یہاں پے مےٚ ایک بات کہنا چاہوں گا کہِ موسمیات چینٛج گژھٕنۍ, ییٚمہِ ساتہٕ وَندٕ یی ہے تَمہِ ساتہٕ نہٕ وَندٕ یُن, ییٚمہِ ساتہٕ شُہ گژھِ ہے لَگُن تۭر گژھِ ہے کَرٕنۍ تَمہِ ساتہٕ نہٕ شُہ یا تۭر لَگُن, ییٚمہِ ساتہٕ وۄنۍ وَندٕ گژھِ ہے مۄکلُن تَمہِ ساتہٕ شیٖن پیوٚن. بہرحال اِٹ اِز آل اِن دَ ہینٛڈس آف آل مایٹی. آی ڈونٛٹ نو کہِ یِم چھا سانہِ عملہٕ یا یہِ چھا گلوبَل وارمِنٛگ, وَٹ ایٚوَر اِٹ بی, ییٚتٮ۪س وَنہٕ بہٕ اَکھ کَتھ کہِ موسمی چینٛج یہِ چھُ سورُے آل اِن دَ ہینٛڈس آف آل مایٹی. یہِ نہٕ حظ وۄنۍ بۄن کٔنۍ کوٚمنٹَن منٛز لیکھِو کہِ آپ اللہ تعالیٰ کہِ نعمتُک کانٛہہ مذاق اُڑا رہے ہے, موسم چینٛج گژھُن یہِ چھُ رۄب سٕنٛز قۄدرَت, صحیح چھُ, وی آل نو دَ رِیَلٹی, بَٹ اِز اِز جَسٹ فار ہیوٗمَر جو مےٚ یہاں پے ایڈ کیا. سو گایز فاینلی یِتھ پٲٹھۍ زَن سارنٕے پاے چھِ کہِ فاینانسَس چھِ ایٚگزام گژھن وول یُس زَن جے کے ایٚس ایٚس بی شاید کَنڈَکٹ کَرِ یا جے کے پی ایٚس سی, وۄنۍ تۄہہِ کیٛاہ اَتھ سۭتۍ پی ایٚس سی کَریا ایٚس ایٚس بی کَریا, تۄہہِ چھُ ایٚگزام دیُن, تۄہہِ چھِ سِلیکشَن کَرٕنۍ. بہرحال اَکھ بہتریٖن اَکھ سِکیٖم وَنہٕ بہٕ سارنٕے خٲطرٕ ییٚمہِ سۭتۍ زَن تۄہہِ سِلیکشَن ہیٚکوٕ گٔژھِتھ, اور سۄ سِکیٖم کیٛاہ چھِ وٕچھَن کِتھ پٲٹھۍ چھِ برٛگَن ہِنٛدۍ پٲٹھۍ, مطلب کیٛاہ سِکیٖم وَنو بہٕ تۄہہِ, دۄن دۄہَن منٛز کیٛاہ اُکھٲڑِو پَتہٕ. تو بھایی صاحب پہلے آتے ہیں وہ لوگ یِم زَن کُنہِ پوسٹَس خٲطرٕ پَران چھِ دِن دُگنی راتھ چُگنی محنت کَران, اُن ایٚسپیرَنٹٕس کے لیے میری یہِ میسیج ہے یا سِکیٖمٕے مٲنۍتو تُہۍ ییٚمہِ سۭتۍ تُہۍ سِلیکشَن ہیٚکِو گٔژھِتھ, سۄ سِکیٖم کیٛاہ چھِ, اللہ تعالیٰ دِنو سارنٕے کامیٲبی. وی آل نو کَمپِٹِشَن بہت زیادٕ ہے, سیٖٹ چھُ واریاہ کَم, ایٚسپیرَنٹ چھُ واریاہ زیادٕ, اور وی نو کہِ اِنسان کوٗتاہ ڈِس اپوینٛٹ چھُ گژھان جب اُس نے اچھی خاصی محنت کی ہوتی ہے اور پھر وہاں پر سِلیکشَن نہیں ہو جاتی ہے. بہرحال ایک ہی بات کہیں گے کہ رۄب کٔرِنو سارنٕے کامیاب. پھر آتا ہے بھایی صاحب دوسرا ٹایپ لوگوں کا, یِم زَن پوسٹَن خٲطرٕ پرٛیپیر آسان چھِ کَران, یِم چھِ آسان مٔنٛزۍ مٔنٛزۍ کِتابَن نظر دِوان, کَنسِسٹَنٛٹلی چھِنہٕ پَران کینٛہہ, یعنی اَٹیچ چھِ آسان کِتابَن سۭتۍ, اور ییٚلہِ یِمَن کانٛہہ وَنان چھُ ہو کیٛاہ چھُ باسان سِلیکشَن گژھیا, یِہُنٛد چھُ اَکُے وٲڈ آسان اِنشاء اللہ. کُس چھُ أمِس وَنناوُن یُس یہِ مٔنٛزۍ مٔنٛزۍ کِتابَن نظر دِوان چھُ. بہرحال یِتھٮ۪ن ایٚسپیرَنٹَن خٲطرٕ چھُس بہٕ اکھ سِکیٖم اکھ وَنان ییٚمہِ سۭتۍ تۄہہِ سِلیکشَن ہیٚکِو گٔژھِتھ, سۄ سِکیٖم کیٛاہ چھِ, بیٚٹَر لَک نیٚکٕسٹ ٹایم. بایا پَرنہٕ خٲطرٕ یا سِلیکشَن خٲطرٕ چھَنہٕ ژھۄپہٕ ژھۄڑ چَلان کینٛہہ, ژٕ کَرِ ہَم کٲم, دۄن دۄہَن پَرِ ہَم, ترٛٮ۪ن دۄہَن روزِ ہَم شیٚنگِتھ, نہ کوٗی بھی پوسٹ ہو, کلاس فورتھ ہو, کلاس تھٲڑ ہو, یا کُچھ کوٗی بھی ایٚگزام ہو, فوکسٕڈ رہنا بہت اِمپاٹَنٛٹ چیٖز ہے. سانہِ کٔشیٖرِ منٛز چھِ بٔڑ پرٛابلِم ییٚتہِ اگر کانٛہہ ہایلی کالِفایڈ نَفر یُس اَن ایٚمپٕلایڈ آسان پی ایچ ڈی کٔرِتھ ایم ایس سی کٔرِتھ, گۄڈٕ تٔمِس ایٖگو ہٲڑ گژھان کلاس فورتھَس منٛز فارم بَرُن, مگر اَن ایٚمپٕلایمٮ۪نٛٹ اِتنی زیادٕ ہو گٔے ہے کہِ وۄنۍ چھِ مجبوٗر اَکھ پی ایچ ڈی وول, اور سُہ کیٛاہ کٲم چھِ کَران, سُہ چھُ اَنڈَر ایسٹِمیٹ کَران یِمَن لۄکٹٮ۪ن ایٚگزامَن تہِ, اور جب رِزَلٹ نِکلتا ہے تَتہِ چھِ آسان آنسَر بیٚیہِ ڈاوُن. گوٚو اَتہِ کیٛاہ تُر اَسہِ فِکرِ, اَتہِ تُر یہِ فِکرِ کِسی بھی ایٚگزام کے لیے ایٹ اےٚ گِوَن ٹایم محنت کَرنا بہت اِمپاٹَنٛٹ ہے, فوکَسٕڈ رہنا بہت اِمپاٹَنٛٹ. اَتہِ حظ ژَڑے وۄنۍ نمبر لاسٹ کیٹَگٔری یُس زَن تھگ لایف کیٹَگٔری چھِ, یِمو زَن ایٚگزامَس خٲطرٕ فارم کَر تام بٔرمٕتۍ چھِ مگر پوٚرمُت چھُکھ نہٕ زانٛہہ. بہرحال تۄہہِ خٲطرٕ چھِ اکھ زَبردست سِکیٖم اکھ, اگر تۄہہِ مُلٲزِم لَگُن چھُو سۄ سِکیٖم کیٛاہ چھِ, دِیو اَکے کَتھِ 20 لَچھ رۄپیہِ. سۄن آسہِ کُنہِ جایہِ, زٔمیٖن آسہِ, مکان آسہِ, پھُف ہنا گَرٕ دَسان, سُہ چھُ سورُے کٕنِتھ, دِیو 20 لَچھ, بہٕ لاگو. ہو مےٚ دِیو معٲفی, بہٕ اوسُس جوک کَران, یہِ نہ پُلیٖس یی شامَس نی مےٚ رٔٹِتھ. Bye bye, Tata, goodbye, guys, honestly speaking, آز اوس نہٕ ویٖڈیو بَناونُک کانٛہہ تہِ مقصد, بَس یِتھے آو خیال ہیوٗ مےٚ دوٚپ ایٚگزام چھُ گژھن وول. بہرحال تمام ایٚسپیرَنٹَن چھُ بیسٹ آف لَک, اللہ تعالیٰ کٔرِو تُہۍ پَنٕنٮ۪ن مقصدن منٛز کامیاب. نمبر دوٗسری بات, ییٚمۍ ییٖژاہ محنت آسہِ کٔرمٕژ اوبویسلی اس کو اسی حِساب سے رِواڈ مِلے گا,
بہرحال پرواے برنس ضرورت کی اگین بیسٹ آف لک ٹو آل آف یو اللہ تعالیٰ کرنے سارے کامیاب السلام علیکم اکوہ فیبرری ونو پریس کن ڈسٹرکس ہسا گسن سکول یل مگر پت پیو شین اور فائنلی یتھی ون زمارش سکول گئی یل اس حض رٹ ون یت رودن یم کی وجہ سے بچ گئی سکول اندر بیمار یمن لج سردی بہرحال بس تمام مالس ماج گزارش کران دون دہن بہن یت یم بچ بی گئی اور اگر یمنی دون دہن نبر دور کرن تاف کرن زانن گس کی یشی بیڑے گرا یشی بچن ہن دعا گومت قبول دل پھٹت اور یشی رٹمت موسمن یتک تکیاز یتھی یم سکول گسن چھ اتس لگا رود شین اینگڑ بدلی تماشس موسمن گسن اور یتھی گھر بہان کن تاپہ آسمان حس نیر یپر حس پندہمس تین انسرٹنٹی دپان رود پہ شین پہ اور بس پہ ٹور اپریل مئی سام لگان وول تر ٹور مئی تین بہرحال بس ایجوکیشن ڈپارٹمنٹس اپیل کر مے باسان تہ ون بچن یہ وید کر مگر تریم عز تک کس مام دور وور بسان سہ گی ہکان یت کی سہ دمی عز عیدان دان اس لیے تریم عز